ناظرین و سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو اکھ بیٛاکھ ویڈیو تُہنٛدِس خدمتس منٛز پیش۔ أزِچ یہِ پیشکش چھِ سانہِ پٔتمہِ ویڈیوُک تسلسل، یتھ منٛز اسہِ مضموٗنِ شال بٲفی ہُنٛد سُہ قصۂ مداح امیر المومنین علیہ السلام پیش کوٚر، یُس بطور تضمین لیوٗکھمُت چھُ آغا سید طاہر حسین الموسوی الصفوی صٲبن۔ تہٕ سُہ ویڈیو پیش کران اوس صاحب کلام سُنٛد ونُن زِ تِہنٛدِس تضمینس تہِ چھُ تضمین کرنہٕ آمُت۔ غرض، یِتھ پٲٹھۍ سیٖن نگرس سری نگر بنیوو، یِتھ پٲٹھۍ کشپ مارس کشمیر بنیومُت چھُ، تِتھے پٲٹھۍ چھُ مضموٗنِ شال بٲفی ہٕنٛدِس تتھ تضمینس تہِ تبدیلی کرنہٕ آمٕژ۔ حالانکہ یہِ تضمین لیکھنس گوٚو کمٕے کال، مگر ییٚلہِ یہِ بازرس منٛز پرنہٕ آو، مختلف ذٲکرو رلٲوۍ اتھ پنٕنۍ لفظ تہٕ پنٕنۍ مصرٕ، تہٕ تضمین گوٚو منسوب آغا ذاکر سید طاہر صٲبس کُن۔ مےٚ کٔر ذٲتی طور ذاکر طاہر صٲبس یہِ گُزٲرِش زِ یُس تِمو تضمین مضموٗنِ شال بٲفی ہُنٛد لیوٗکھمُت چھُ، اگر تِم سُہ من و عن پننہِ آوازِ منٛز پرہن، سُہ روزِ ہے زیادٕ بہتر۔ بہٕ چھُس ذاکر صٲبُن سٮ۪ٹھاہ مشکوٗر زِ تِمو سوٗز مےٚ پننہِ آوازِ منٛز سُہ تضمین تمہِ کِس اصل صوٗرتس منٛز، یُس بہٕ آز تُہنٛدِس خدمتس منٛز پیش کرٕ۔ یہِ چھُ مضموٗنِ شال بٲفی ہُنٛد سُہ تضمین، سُہ مداح امیر المومنین، یُس ذاکر سید طاہر حسین الموسوی الصفوی صٲبن لیوٗکھمُت چھُ۔ ؤلِو بوزو مضموٗنِ شال بٲفی، آواز ذاکر سید طاہر حسین الموسوی الصفوی۔ بسم اللہ۔ ونان مدح شاہ اولیاء، یِوان سۄکھنن بہارا۔ لٔج تُہنٛدے برکت ناو نوحس بالو۔ دوستن دل پھۄلان، دشمنن نامہِ شاہ توس تُلان۔ اتہِ پشمیٖنَے عقل پشیمانے۔ سُہ فاتحِ خیبر رُجلُن قرارِ غیر و فرارا۔ ییٚلہِ آے میدان ترٛٲوِتھ اَکہِ اَکہِ بٔڑۍ بٔڑۍ صحاب، زٲنِکھ فتح لبٕنۍ محالو۔ دپان یا رسول، اتہِ چھِ لشکرٕے ژلان، لشکر زِ سردارٕے ژٔلۍ ترٛٲوِتھ میدان۔ حضرت زِ کرِ امیُک تصفیہ پگاہ خدا پانے۔ فرمونکھ، پگاہ کر علم تٔمِس عطا، یُس قلعہٕ فتح کرِ یک نو۔ فرموونکھ تس چھُ روزِ ذوالجلال۔ سُہ باکمال چھُ مردانو۔ سُہ پھۄلرایہِ مومنن ہٕنٛدِ دِل، کرِ مُشکِل آسانو۔ تُلہِ اتھن پٮ۪ٹھ عالم نبی، حوالے علی چھُ کرانو۔ اوسُس لول بران دعا کران، نیٖرِو میدانو۔ ادٕ درٛاو دیٖنٕکہِ دادِ سُہ دُرج دِنَے۔ کرِ تِتھِ حملہٕ شاہ حیدر چھُ سون خیبر لرزانو۔ زونُکھ زِ میون زمین و آسمان کفرس گوٚو زلزلے۔ پھُٹرِتھ درِ خیبر کرِ بلند علم رسول امین۔ کٔرِتھ فتح کامرانی نِش حضرتس چھُ یِوانو۔ تہِ ڈیٖچھ تہٕ دوستن تہٕ حضرتس ٲسۍ پھۄلان دِلے۔ ٲسۍ دوستدار توشان شاہس مبارکس آیے۔ دپان آگہٕ سانیو، ژےٚ تھوٚوُتھ بُلند پرچمِ اسلام، أسۍ وندو نا۔ آگہٕ سانیو، از سپٕنۍ یہِ کتھ روشن، سردار یہِ ژٔلِتھ آیے۔ پٔرۍتو صلوات۔ أسۍ تہِ شاہس حصہٕ۔ محبو کٔرۍتو قٲیِم صوم و صلات، أنۍتو امرِ خدا بجا۔ یُتھ رٹہِ پگاہ شاہ زیرِ لوا، محشرٕچ تاپہٕ کرٛاہ۔ ییٚتہِ آسن پران الامان، الامان، انبیاء تہٕ اولیاء۔ اَسہِ چھُ روٚٹمُت شاہ سُنٛد دامان، زانٛہہ تہِ ما پَرٕ بنٲیتوکھ اہل و عیال تہٕ اولاد دیندار۔ یُتھ ونہِ شاہ روزِ محشر، یِمے چھِ میٲنۍ دوست۔